کوٗتاہ وقت ووتوٕ تۄہہِ ییٚتٮ۪تھ بجان؟ کیٛاہ حظ؟ ہر اکھ چیٖز چھُ 10 رۄپیہِ۔ کیٛاہ گژھِ؟ گرما گرم ہے، گرما گرم۔ ایک بار کشمیری میں بتا دو۔ وَلہٕ 10 رۄپیہِ، 10 رۄپیہِ، ہر کانٛہہ چیٖز 10 رۄپیہِ۔ وَلہٕ بھیا یَپٲرۍ گرما گرم، گرما گرم۔ بالکل تازٕ پراٹھ، گرما گرم۔ अस्सलाम वालेकुम, मेरा नाम है आरजे रफीक और रेड एफएम की ये सीरीज ऑफ व्लॉग्स में आज मैं आपको एक ऐसी मार्केट में लेकर आया हूं जहां साल भर जश्न रहता है। लोग खरीदारी भी कर रहे हैं, चकाचौंध माहौल और एसेंस ये है कि काम करते करते रेडियो भी चल रहा है। लोग आ रहे हैं, एंजॉय कर रहे हैं और इस जगह के साथ बहुत सारी कहानियां जुड़ी हुई हैं। तो चलो जी, आज दिखाता हूं मैं आपको हजरत बल की ये मार्केट। देखिए, 20-21 आइटम मेरे पास है, हर आइटम की रेट 10 रुपए, 10 रुपए, 10 रुपए। अस्सलाम वालेकुम चाचा। वालेकुम अस्सलाम। आपका नाम क्या है? मोहम्मद अनीस। अनीस साहब, जब मैं मार्केट में जा रहा था, बहुत सारे दोस्तों से बात कर रहा था उनके काम के बारे में, पता चला कि 40 बरस आपको यहाँ हुए हैं। हाँ, लगभग इतना हो गया, 35-40 हो गया, 35-40 साल हो गया। ये ऐसी कौन सी चीज़ है जिसने आपको कश्मीर में 40 साल तक रोक लिया है? यहाँ पे सब बंदे अच्छे हैं, सब खुश मिजाज बंदे हैं, सब अच्छे हैं। क्या बात। अल्लाह का शुक्र है, यहाँ का माहौल अच्छा है, जो अब थोड़ा थोड़ा सुधरता है और आहिस्ता आहिस्ता ठीक हो गया, इसमें क्या है। 40 बरस पहले चाचा जब आप यहाँ पर आए थे, आज तो मसाले आप बेच रहे हैं, इससे पहले क्या क्या काम किया? पहले मैंने टेलर का काम किया, टेलरिंग का। अच्छा। फिर थोड़ा प्रॉब्लम हो गया और छोड़ दिया। अच्छा, कितने साल आपने टेलरिंग किया? कोई मैंने क्या कम से 22-23 साल। हाँ, क्या बात है। और इसके बाद अभी टेलरिंग के बाद सीधा इन पे आ गए कि कुछ और भी बीच में ट्राई किया? नहीं, इसके बाद और भी ट्राई किया। फिर मैंने नई दुकान चलाया नौहट्टा में। क्या बात है। काम नहीं आता था, मगर कारीगर से चलाता था। अब वो भी फेल हो गया तो अब आ गया रेड़े पे। देखिए, जिंदगी की जो रेस है, पेट भरना है ना। पेट भरना है, और जिंदगी की जो रेस है, इसमें रुकना नहीं है। यही जितने भी दोस्त हैं ना, आपके लिए सबसे बेहतरीन मैसेज अनीस चाचा की तरफ से ये है कि जिंदगी में रुकना नहीं है चाचा। रुकना नहीं, करना है। ये तो पेट पालना करना है, कुछ ना कुछ करना है। जब दुनिया में आए तो करना है कुछ। आप असल में कहाँ से हैं? यूपी। यूपी। और आप फैमिली में कौन कौन लोग आपके साथ? फैमिली में दो बच्चे हैं, मियाँ बीवी, हम दो हैं बस, चार। अच्छा, चार हैं। सारे लोग यहीं काम कर रहे हैं अभी अलग अलग जगह? नहीं, नहीं, थोड़ा घर में है, पहले यहीं थे फैमिली, मगर अब घर में गया है, कुछ काम है। अच्छा। मेरी माँ। तो बढ़िया, ये बेहतरीन मसाले हैं, हर पैकेट 10 रुपए का है और 22-21 वेराइटीज़ है यहाँ पर चाचा के पास। जब भी आपको कभी हजरतबल मार्केट में आना हुआ, खुद से पैक करते हैं और बेहतरीन क्वालिटी का। आपको पुदीना चाहिए हो, तेज पत्ता चाहिए हो, कोई भी मसाला। शंगर कब्रिस्तान। शंगर? शंगर कब्रिस्तान। ये 10 रुपये, 10 रुपये। देख रहे हैं आप, खरीदारी भी चल रही है। ہر اکھ چیٖز چھُ 10 رۄپیہِ۔ ایک بار کشمیری میں بتا دو۔ وَلہٕ 10 رۄپیہِ، 10 رۄپیہِ، ہر کانٛہہ چیٖز 10 رۄپیہِ۔ نائس، کیا بات ہے۔ سورُے گوٚو 10، 10، 10، 10 رۄپیہِ۔ حضرت بل کِس یتھ خوٗبصوٗرت تہٕ شاندار یتھ مارکیٹس منٛز یُس بہٕ چہل پہل وٕچھان چھُس، یتھ چہل پہل منٛز سمکھیو مےٚ یہِ بوے، یِم زن ریڈ ایف ایمٕکۍ ویٖڈیو وٕچھان چھِ۔ یِمو چھِ ریٖسٮ۪نٛٹلی میٲنۍ اکھ پرینک تہِ وٕچھمٕژ۔ السلام علیکم، تۄہہِ کیٛاہ چھُ ناو؟ السلام، اعجاز احمد وانی۔ اعجاز صٲب، کوٗت وقت ووت تۄہہِ یتھ دُکانس ییٚتہِ؟ یہِ حظ گوٚو، مےٚ گوٚو ییٚتٮ۪تھ لگ بگ 20 ؤری بیٚہوان تہٕ فادر اوس تَمہِ برونٛٹھ حظ بیٚہوان۔ ماشاء اللہ۔ 40 ؤری برونٛٹھ چھُ یہِ دُکان ییٚتٮ۪تھ۔ کیا بات ہے۔ مےٚ ؤنۍ تو، بہٕ کِتھ کٔنۍ وَنہٕ تمام لُکن یِم وٕچھان چھِ کہِ یہِ مارکیٹ چھُ شہر کیو خاص مارکیٹو منٛز اکھ مارکیٹ؟ یَتھ چھُ گۄڈٕنیُکُے وجہ، ییٚتہِ چھُ حضرت بل شراین آستان حظ۔ بِلکُل۔ تہٕ اَمہِ موٗجوٗب چھِ لُکھ یِوان سٲری یور، گۄڈٕ نٮ۪ماز وٮ۪ماز، پَتہٕ چھِ مارکیٹ گژھان۔ ڈل لیک چھُ یَتھ، یونیورسٹی چھِ یَتھ، تَوَے کِنۍ چھِ یَتھ واریاہ چہل پہل حظ۔ بیٚیہِ چھِ یَتھ نیٚبرِم تہِ یِوان، کٲشِرۍ تہِ یِوان، ٹوٗرِسٹ، فارِنَر ٹوٗرِسٹ تہِ یِوان۔ تِم چھِ ڈل لیک تہِ وٕچھان، بیٚیہِ وٕچھان ییٚتہِ سٹریٖٹ فوڈ چھِ ییٚتہِ واریاہ آیٹَمٕز۔ اَمہِ کِنۍ چھِ چہل پہل حظ باقیو کھۄتہٕ ییٚتہِ واریاہ۔ واہ واہ، کیٛاہ بات ہے۔ مےٚ ؤنۍ تو، کورونا وایرس پتہٕ یُس حالت مارکیٹس ٲس، تَمہِ پتہٕ ووٚتھا وۄنۍ بِزنِس؟ آ، کورونا وِزِ اوس بِلکُلٕے ییٚتہِ حظ بنٛد ٹوٹلی، تہٕ وۄنۍ وارٕ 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 اِنشاء اللہ ہیوٚتُن ٹھیٖک گژھُن۔ اہن حظ، وارٕ وارٕ ہیوٚتُن وۄتھُن۔ یہِ حظ چھُ مےٚ بوے ییٚتٮ۪ن حضرت بل کِس یَتھ خوٗبصوٗرت چکا چوند۔ اہن حظ، کیٛاہ گژھِ؟ گرما گرم ہے، گرما گرم۔ نظر منٛز چھےٚ تازٕ۔ چکا چوند یَتھ بازرَس منٛز، یَتھ مارکیٹَس منٛز۔ یہِ بوے چھُ مےٚ ییٚتٮ۪ن۔ یہ آپ یہاں پر دکھیں گے، بٹ یہ بہت گریٹ آرٹسٹ ہیں، بہت کمال کے پراٹھے بناتے ہیں۔ وٕچھان چھِو تُہۍ کہِ کَمہِ انداز چھِ یِم پراٹھ بناوان۔ السلام علیکم بھائی جان۔ وعلیکم السلام۔ بھائی جان، تۄہہِ کیٛاہ حظ چھُ ناو؟ محمد الطاف۔ یِم حظ چھِ الطاف بھائی جان، گریٹ آرٹسٹ۔ کیٛازِ یہِ چھُ کار سُہ یَتھ منٛز آرٹ چھُ ضوٚرَتھ۔ تہٕ تازٕ ییٚلہِ بہٕ وَنان چھُس فرٛٮ۪ش مال حظ چھُ تُہۍ ییٚتٮ۪ن ساروی کھۄتہٕ بہتریٖن تہٕ بوٚڑ پراٹھ ہیٚکِو تُہۍ ییٚتٮ۪تھ ہٮ۪تھ۔ یَتھ پراٹھٕچ خاص انداز ؤنِو حظ مےٚ، یوٗتاہ بوٚڑ پراٹھ کِتھ کٔنۍ چھُ، اَتھ کوٗتاہ ؤری چھُ لگان، یُس یہِ انداز چھُ، اَتھ کۭژاہ ایکسپیٖریَنس چھُ ضوٚرَتھ؟ یہِ چھُ دٮ۪ماغَس تانٮ۪تھ۔ یوٗتاہ دٮ۪ماغ اِنسان لگایہِ پڑھایہِ منٛز یا کُنہِ کاربارَس منٛز، تیوٗتاہ چھُ اِنسان جلدی ہیٚچھان تہِ۔ ییٚلہِ نہٕ وۄنۍ دٮ۪ماغٕے آسہِ اِنسانَس، سُہ کِتھ پٲٹھۍ ہیٚچھِ؟ بِلکُل صحیح۔ یہِ چھِ نصیحت آز واللہ۔ بہٕ چھُس بَڑٕ بہتر، مےٚ چھِ واریاہ خوشی کہِ بہٕ چھُس تۄہہِ سۭتۍ بِہِتھ یَتھ کاربارَس آز، ییٚمِچ ڈِٹیل وَنان لُکَن۔ کوٗتاہ وق ووتوٕ تۄہہِ ییٚتہِ بھائی؟ کیٛاہ حظ؟ کوٗتاہ وق ووتوٕ تۄہہِ یَتھ بازرَس منٛز؟ یَتھ بازرَس منٛز گٔے مےٚ تقریٖباً 25-26 ؤری۔ ماشاء اللہ۔ گوٚو بچپن پٮ۪ٹھَے چھِو تُہۍ۔ تہٕ آرٹسٹ چھِنہٕ یِتھَے کٔنۍ بَنان کہِ اَمہِ خٲطرٕ چھِ ضروٗری ایکسپیٖریَنس، تہٕ یہِ ایکسپیٖریَنس چھُ تُہٕنٛزِ کامہِ منٛز تہِ اَتھ یِوان۔ مےٚ ؤنۍ تو، یُس یہِ حلوٕ چھُ تُہُنٛد، آ۔ پوٗرٕ بازر چھُ یا باقٕے حلوٕ وٲلۍ تہِ چھِ تعریٖف کران، دَپان بَڑٕ بہتریٖن، مُدُر، صاف شِفاف حظ چھِ بَناوان۔ اَمیُک خاص انداز ؤنۍ تو مےٚ، کیٛاہ چھُ یہِ خاص؟ یہِ چھُ قصبس پٮ۪ٹھ آسان دارمدار۔ ییٚلہِ کانٛہہ کٲرۍ گر چھُ آسان، تٔمِس چھِ آسان پَے کِتھ پٲٹھۍ کیٛاہ چھُ بَناوُن، چاہے وازوان چھُ آسان، چاہے کانٛہہ تہِ کٲم چھِ آسان، یہِ چھُ آسان کٲرۍ گرس پٮ۪ٹھ آسان دارمدار۔ تُہۍ چھِو پانَے بَناوان سُہ، پانَے۔ سُہ یُس تہِ آیٹم ییٚتٮ۪تھ وٕنکیٚس أسۍ ہر کوئی آیٹم بنا سکتے ہیں۔ حضرت بل کِس یَتھ مارکیٹَس منٛز چھِ واریاہ تِم خاص چیٖز یِم زَن تُہۍ وٕچھِتھ ہیٚکِو، شاپِنٛگ ہیٚکِو کٔرِتھ، گَرَس منٛز ہیٚکِو سجاونہٕ خٲطرٕ۔ حالانکہِ ییٚتہِ کٮ۪ن سڑکَن پٮ۪ٹھ چھِنہٕ أسۍ وٕچھان یِم رِکشہٕ کینٛہہ، کیٛازِکہِ بہٕ اوسُس بایَن سۭتۍ وٕنی کَتھ کَران، یِم دَپان ییٚتہِ حظ چھِ چڑھاے تہٕ کینٛہہ ہیٚکہِ نہٕ یہِ پٔکِتھ۔ مگر تَمہِ پَتہٕ اگر تۄہہِ گَرِ سجاونہٕ خٲطرٕ یِم چیٖز آسَن اَنٕنۍ، حضرت بل کِس یَتھ مارکیٹَس منٛز چھُ بہتریٖن موقعہٕ تُہٕنٛدِ خٲطرٕ۔ بالکل کم دام میں آپ خرید سکتے ہیں یہ تمام چیزیں گھر کی سجاوٹ کے لیے۔ اور اس مارکیٹ میں بہت ساری چیزیں ہیں، اس پورے ولاگ میں ایکسپلور کریں گے کیا کیا چیزیں آپ یہاں سے خرید سکتے ہیں اگر آپ شوق رکھتے ہیں۔ دین، یہ رکشہ ہو، یہ پیاری گاڑی، ہائے ہائے ہائے، کیا بات ہے۔ دیکھیے جی، آپ یہ ٹورسٹ ہیں تو دیکھیے جی، آپ کے لیے بہترین سی چیزیں ہیں جنہیں آپ یادگار بنا سکتے ہیں۔ یہ مائک میں اس میں رکھ دیتا ہوں، تھوڑا اور پیارا انداز سے ڈل کی یاد اور اس کشمیر کی یاد لے کر آپ جا سکتے ہیں یہاں سے۔ بہترین چیز سجاوٹ خٲطرٕ تہٕ سستہٕ سستہٕ ریٹ حضرت بل کے اس مارکیٹ میں آپ کو ملتی ہے۔ درگاہ کِس بازرَس منٛز چھِ ییٚتہِ تِم چیٖز یِم نہٕ وٕنکیٚس باقین جاین شہرَس منٛز لَبنہٕ چھِ یِوان۔ وِلو ؤرکس، یعنی یِم باسکٹ، یِم ٹوکرِ ییٚلہِ تُہۍ وٕچھان چھِو، کانِل کٲم یُس چھُ، پلاسٹِکن کٔر رِپلیس، وٕنکیٚس چھُنہٕ تیُتھ کار یہِ باقین جاین لَبنہٕ یِوان۔ تہٕ السلام علیکم انکل جی۔ وعلیکم السلام۔ تۄہہِ کیٛاہ حظ چھُ ناو؟ نوٗر محمد شاخ ساز حظ۔ نوٗر صٲب، یُس یہِ کار چھُ، یہِ کٲنِل کٲم یُس چھِ، أسۍ چھِ وٕچھان کہِ وٕنکیٚس چھِنہٕ لَبنہٕ یِوان بیٚیَن جایَن، حالانکہِ حضرت بَلَس منٛز یا درگاہَس أنٛدۍ پٔکۍ چھِ کینٛہہ نفر وٕنہِ تہِ کران۔ تُہۍ چھِو کران، تۄہہِ کوٗت وق ووت یہِ کٲنِل کٲم کران؟ اَسہِ اوس بٕڈِ بَب تہِ کران، پَتہٕ اوس مول تہِ کران، تَمہِ پَتہٕ ہیوٚچھ اَسہِ تہِ۔ تہٕ مگر أڑۍ چھِنہٕ اَمہِ وَرٲے یوٗز کران کٕہٕنۍ چیٖز۔ واہ۔ پلاسٹک چھِنہٕ اَمہِ کٕہٕنۍ کران یوٗز، یِہوٚے کٲم چھِ کران یوٗز۔ کیٛازِ اَتھ چھُنہٕ سایڈ اِفیکٹ کینٛہہ تہِ۔ بِلکُل، یِم زانَن وٲلۍ چھِ تِم آسَن بِلکُل یِہوٚے پَسنٛد کران۔ یِہوٚے نِوان۔ یَتھ چھِ سٲری ڈاکٹر، کانٛہہ تہِ کینٛہہ آسہِ، تِم چھِ نِوان زیادٕ یِہوٚے۔ مےٚ ؤنۍ تو تُہۍ نوٗر صٲب کہِ کیٛاہ کیٛاہ چیٖز چھِ تُہۍ یُس یَتھ منٛز بَناوان چھِ؟ کیٛازِکہِ ییٚتہِ چھِ کینٛہہ تِم خوٗبصوٗرت چیٖز، مطلب دِل چھُ مٲیِل گژھان کہِ تِمَن اگر نہٕ مےٚ ضوٚرَتھ تہِ چھِ کینٛہہ، بہٕ چھُس دَپان توتہِ یہِ تُلہٕ ہا بہٕ صرف شو پیٖس خٲطرٕ۔ تہٕ یُس کیٛاہ کیٛاہ چھُو تُہۍ بَناوان بیٚیہِ؟ یَتھ چھِ کُرسی تہِ بَناوان، اَلمارِ، ٹیبٕل بَناوان، ہر کانٛہہ، بیٚیہِ بَناوان یِم خانٛدر ٹرٛنٛک۔ وٕنکیٚن چھِ ٹرٛنٛک نِوان لٔڑکِیَن خٲطرٕ، خانٛدرٕ خٲطرٕ نِوان۔ کۄکرَن ہِنٛدۍ ییٚکیٛاہ یِم یِمَن سوزان، یِمَن منٛز لٔڑکِیَن کۄکَر۔ باقٕے چیٖز چھِ، یِم ژۄچہِ ڈَبہٕ چھِ۔ پلاسٹِکَس منٛز چھُ عٲرَق یِوان، یَتھ منٛز چھُ روزان ہوا چالوٗ۔ یِم چھِ نِوان یِہوٚے ژۄچہِ ڈَبہٕ۔ بیٚیہِ چھِ یِم ٹوٗکرِ ووٗکرِ قۄربان سِنِس تہِ لَگان۔ بِلکُل۔ قۄربانَس وۄربانَس۔ بیٚیہِ چھِ یِم باقٕے گملہٕ وملہٕ، یِم چھِ لگان پوش تھاوان یِمن منٛز، پوشہِ گملن لگان۔ یہِ چھِ اصل خوٗبصوٗرت چیٖز، یہِ چھُ خۄش کران ہر کٲنٛسہِ۔ بِلکُل، اگر أسۍ وٕچھو نہ حظ، ییٚلہِ زن یتھ محنت تہِ چھِ زیادٕ لگان، یُس یہِ کانہِ تہِ چھِ درٛۄجہِ، وٕنکیٚس یُس بازر تُہۍ کٲنۍ اننہِ چھِ گژھان، سُہ چھُنہٕ اننٕے ییٖژ درٛۄج کینٛہہ، تَمہِ پتہٕ سُہ رٕژراوٕنۍ ییٚتٮ۪تھ، پتہٕ تتھ محنت کرٕنۍ۔ شیرُن بناوُن، دیُل چھِ کڑٕنۍ اتھ آسان، دیلہِ چھِ بکار اتھ، محنت حظ پٮ۪وان، محنت چھِ اتھ چھِ پٮ۪وان۔ محنت پٮ۪وان۔ وۄنۍ بنوو تُہۍ یہِ اکھ ٹوٗکٕر، اتھ کوٗتاہ چھُ ریٹ گژھان اوور آل، اگر أسۍ چیٖزٕچ کُنہِ تہِ چیٖزٕچ چھِ 200 گژھان، 200۔ 200 رۄپیہِ۔ اگر أسۍ تُہۍ وٕچھِو، یِہوٚے چیٖز چھُ پلاسٹک أسۍ اَنان، اَکھ چھُ تَتھ سایڈ اِفیکٹ، نۄقصان، بَچَن نۄقصان، بُزرگَن نۄقصان، سارنٕے، اوور آل سارنٕے نۄقصان۔ تہٕ یہِ چیٖز چھُ یوٗتاہ خوٗبصوٗرت، یوٗتاہ بہتریٖن، بیٚیہِ چھُ سایڈ اِفیکٹ فری۔ مےٚ باسان لُکَن پَزَن یِم چیٖز بیٚیہِ اَنٕنۍ، پنٛنِس اِستعمالَس منٛز اَنٕنۍ۔ نِوان زیادٕ یِہوٚے آرمَن وارمَن نِش سبزی ٲسۍ یِمنٕے منٛز اَنان۔ واہ۔ سبزی، کرٛنٛجلٮ۪ن منٛز ٲسۍ سبزی چھَلان۔ یِمے چیٖز ٲسۍ۔ کاندرَس نِش تہِ ٲسۍ نِوان ٹوٗکرِ، ژوٚٹ اَنان ٲسۍ أتھۍ منٛز۔ یہِ اوس برونٛٹھ زیادٕ یہِ اَمیُک قٕسٕم۔ وٕنکیٚس مۄکلیو، کیٛازِکہِ وۄنۍ ژاو یہِ پلاسٹک۔ فرق آے، اَتھ گٔے اَمہِ سۭتۍ فرق تہِ، مگر وٕنکیٚن چھِ اَمہِ پَتہٕ تہِ چھِ کران یوٗز یِہوٚے کانِل۔ واریاہ لُکھ چھِ تِم، یِم کانِل کٲمٕے چھِ پسنٛد کران۔ ہُتھ چھُ، سُہ چھُ وُلٹہٕ قٕصہٕ، تَتھ چھُ کینٛہہ چیٖز تھاوو اَندَر، تَتھ چھُ عٲرق گژھان۔ بِلکُل، سُہ یُس گوٚو خراب۔ عٲرق پَتہٕ کھیوٚو اِنسانَن، جِسمَس منٛز ووت، سُہ گژھِ تَمہِ سۭتۍ خراب سُہ اِنسان۔ یَتھ چھُ ہوا چالوٗ، یَتھ ہیٚکہِ نہٕ کِہیٖنۍ تہِ گٔژھِتھ۔ وِلو ؤرک یُس چھُ آسان، یہِ چھُ بَڑٕ محنتٕچ کٲم، صاف شِفاف تہٕ نۄقصان فری چھُ۔ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ، نۄقصان چھُنہٕ کِہیٖنۍ۔ تہٕ وۄنۍ چھُ اَسہِ یہِ مُشرومُت، مگر اگر تُہۍ وٕنہِ تہِ یَژھان چھِو کہِ یہِ چیٖز گَرٕ اَنُن تہٕ ییٚمیُک فٲیدٕ لَبُن، کیٛازِکہِ اگر کانٛہہ تہِ چیٖز، سُہ ژۄچہِ ہَن تھٲیتو یا تُہۍ سبزی اَننہِ گٔژھِو، نۄقصان چھُنہٕ کِہیٖنۍ۔ گژھِ نہٕ نۄقصان کانٛہہ کُنہِ قٕسمُک۔ وۄنۍ دَپہِ کانٛہہ، مےٚ ہسا چھُ ہۄکھان، ژوٚٹ ووٚٹ تھاو، کانٛہہ چیٖز ہۄکھان ہسا چھُ۔ أسۍ چھِ کاٹن اَنُن، کاٹن پَلو، کاٹن پَلوَس چھِ وَلٕنۍ، تھاوٕنۍ اَتھِ۔ تَتھ منٛز تھاوٕنۍ، یہِ روزِ برابر اَصٕل۔ مُشُک وُشُک گژھِ نہٕ پلاسٹِکٕکۍ پٲٹھۍ کینٛہہ اَتھ۔ ہوا روزِ چالوٗ۔ یہی وہ پاک اور بابرکت جگہ ہے جس کے لیے آس پاس میں یہ جو ماحول آپ دیکھ رہے ہیں، یہ جو جشن آپ دیکھ رہے ہیں، یا یُس یہِ چہل پہل یَتھ بازرَس أنٛدۍ پٔکۍ چھِ آسان، سٲری لُکھ چھِ یور یِوان یَتھ آستانَس منٛز۔ تو جتنے بھی لوگوں سے میں ملا، کچھ چیزیں ایسی ہوئی، میں خوش نہیں ہوں۔ آپ نے چہل پہل دیکھی، آپ نے سب چیزیں دیکھی، بہت اچھا ہے۔ یہ ماحول ایسے ہی بنا رہے تاکہ جو بھی لوگ یہاں پر کام کر رہے ہیں، ان کی روزی روٹی چلے۔ لیکن وہ تمام لوگ جن سے میں بات کر رہا ہوں، خفا ہیں، ناراض ہیں۔ اتنی پاک، بابرکت اور عظیم جگہ ہے یہ۔ یہاں کے آس پاس جتنے بھی لوگ رہتے ہیں، ان کے پتہ ہے کتنے مسائل ہیں۔ کئی سارے لوگ ہیں جن کے بچے پوسٹ گریجویٹ ہیں اور 5 روپے کا سامان باہر ریڑھی پر، پٹری پر بیچ رہے ہیں۔ ان کا سیٹلمنٹ نہیں ہوا۔ وہ تمام لوگ جو 40 اور 50 برسوں سے یہاں باہر پٹری پر کام کر رہے ہیں، ان کے لیے کچھ نہیں ہوا۔ اور اتنا ہی نہیں، کیونکہ اسی پاک بابرکت جگہ کے سامنے جو ڈل جھیل ہے، اس کے کنارے پر کتنی زیادہ گندگی ہے۔ کیا وہ صاف ہونے والا ہے یا ہوگا؟ کب ہوگا؟ امید ہم سب کریں گے کہ بہت جلد ہو، اور ساتھ میں پھر ہم آئیں گے آپ کے ساتھ اور دکھا دیں گے آپ کو۔ لیکن امید کریں گے کہ وقف بورڈ ہو یا یہاں کی ایڈمنسٹریشن ہو، وہ ان تمام چیزوں کی طرف دیکھیں۔ اب یہاں اتنا زیادہ فٹ فال ہے ٹورسٹ کا، لوکلز کا، اسٹوڈنٹس آتے ہیں، یونیورسٹی ساتھ میں ہے، وہ تمام لوگ یہاں پر آتے ہیں۔ ایک ڈسپنسری بھی ہوتی تو ایمرجنسی میں لوگوں کے کام آتی ہے۔ ایک تو ہے، لیکن وہاں باتھ روم کی دقت ہے۔ بہت ساری چیزیں ہیں، بہت ساری باتیں ہیں جو کریں گے کسی ایک نئے ولاگ میں آپ کے ساتھ۔ Red FM presents the series of vlogs، جس میں نئی جگہ پر آگے ملیں گے۔ میرا نام ہے آر جے رفیق، بجاتے رہو۔ 93.5 Red FM۔ بجاتے رہو۔